نتھا زینا تھا۔ اللهم صل على محمد وآل محمد۔ بخش تہم نقش حمد، یلہٕ ترٲوِتھ دِلس تمہِ دِلس۔ زینتھا زینا اللهم صل على محمد وآل محمد۔ تمے سۭتۍ سپن دس بد۔ اقلیٖم سۄکھنس اللهم صل على محمد وآل محمد۔ تمے سۭتۍ سپن دس بد ولی اقلیٖم سۄکھنس۔ اللهم صل على محمد وآل محمد۔ کران یک کلام، کران یک کلام زیر دس۔ سلیمان مثالی، سلیمان مثالی۔ اللهم صل على محمد وآل محمد۔ کران یک کلام زیر دس مثالی سلیمان مثالی۔ اللهم صل على محمد وآل محمد۔ یلہٕ ترٲوِتھ ؤنۍزیو سیوٚدُے در کمیٖن، در کمیٖن۔ اما میرود در کمیٖن۔ نتھا تی نتھا نفس دیوتی چھس گرم، گرم چھا؟ صل على محمد۔ أمی مےٚ ووٚن واج کوٚرنس، تھوونس خٲلی، تھوونس خٲلی۔ ناو چانہِ نِش تھوونس خٲلی، بہٕ تھوونس خٲلی۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کوٚرنم؟ تھوونم محتاج بے حٲلی، مےٚ أنِنم بے حٲلی۔ اللهم صل على بشوقِ علی مرتضیٰ علیہ الصلوۃ والسلام، دوٚیِم دۄہ یِتھ پٲٹھۍ۔ اما خدایا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ جوٲنی خیال۔ اللهم صل على محمد۔ معبودا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ جوٲنی خیال۔ پہرو پہرس جٲری، پہرو پہرس جٲری۔ میٲنۍ مۄہر چھے پہرو پہرس جٲری۔ اللهم صل على محمد وآل محمد۔ معبودا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ جوٲنی خیال۔ پہرو پہرس جٲری، پہرو پہرس جٲری۔ میٲنۍ مۄہر چھے پہرو پہرس جٲری۔ اللهم صل على محمد وآل محمد۔ خدایا، سپنوم یوٚتام پیٖری سۭتۍ قد ہلکے مثال، قد ہلکے مثال۔ اللهم صل على محمد وآل محمد۔ سپنوم یوٚتام پیٖری سۭتۍ قد ہلکے مثال، قد ہلکے مثال۔ تارِ کج رفتٲری، تارِ کج رفتٲری، ترٛٲونم چرخن، تارِ کج رفتٲری۔ محمد وآلہ۔ معبودا، سپنم یوتام پیری سۭتۍ قدحل کَے مثال قد حل کَے مثال۔ کج رفتٲری ترٛٲونم چرخن۔ اللهم صل على محمد وآل محمد. اما مےٚ کوٚر تیُتھُے، یَلہٕ ترٛٲوِو سیوٚدُے سیٖنَس نِگی۔ سیوٚدُے ؤنۍزیو یہِ زدو الماسہِ عصیانن۔ زدو۔ دوس توتام یہِ تتھ لیکھان آو، گژھِ ما زدو، کاوسن گژھِ ما۔ اما مےٚ کوٚر تیُتھُے سیٖنَس نِگیٖنہِ۔ زدو الماسہِ عصیانن۔ زدو۔ روٗدُس توٚتام یہِ تتھ لیکھان آو، گژھِ ما ردو، ردو چھِ شیٚکِل۔ کَو زَن گژھِ ما ردو۔ روٗدُس توٚتام یہِ تتھ لیکھان آو، گژھِ ما ردو، کَو زَن گژھِ ما ردو۔ اللهم صل على محمد وآل محمد۔ اما کٔرِتھ چون حقائق رحمت، خار زبر جدو، جدو چھُ ژور۔ خارا زبر جدو۔ اما کٔرِتھ چون حقائق رحمت، خارا زبر جدو، خارا زبر جدو۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ صلوات۔ اللهم صل على محمد۔ لطفُک اسلام۔ یلہٕ ترٛٲوِتھ یہِ خطا، مےٚ روزٮ۪م نہٕ کانٛہہ خطا۔ اللهم صل على محمد وآل محمد۔ دۄہ اَکہِ امیر المومنین علیہ الصلوۃ والسلام اوس من۔ اللهم صل على محمد وآل محمد۔ دۄہ اَکہِ امیر المومنین علیہ الصلوۃ والسلام رکوعس منٛز، رسول خدا صلی اللہ علیہ وآلہ وسلمس پتہٕ نماز پران، جماعت نماز چلان، سٲیلہ اکھ آو برس پٮ۪ٹھ، دوٚپُن، مےٚ دِیِو راہِ خدا کینٛہہ۔ علی مرتضیٰ علیہ الصلوۃ والسلام چھُ رکوعس منٛز۔ کیٛاہ سپُن تام چھُ لیکھان، سپُن فارغ از نماز جماعت حضرت، سپُن فارغ از نماز جماعت۔ اللهم صل على محمد وآل محمد۔ سپُن فارغ از نماز جماعت حضرت۔ سپُن فارغ از نماز جماعت۔ حیدرِ کراری، حیدرِ کراری۔ وُچھِن سٲیلس وٲج بخش مٕژ حیدرِ کراری۔ اللهم صل على محمد وآل محمد۔ سپُن فارغ از نماز جماعت حضرت۔ سپُن فارغ از نماز جماعت۔ حیدرِ کراری وُچھِن سٲیلس وٲج بخش مٕژ حیدرِ کراری۔ اللهم صل على محمد وآل محمد۔ رسول خدا صلی اللہ علیہ وآلہ وسلم، خدایا، موسیٰ سوزتن ہارون بوے، مےٚ تہِ سوزُن کانٛہہ بویا یُس مےٚ مُشکِلس آسہِ ہے آسان کران۔ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم؟ چھُ لیکھان، ادٕ تُلۍ تہٕ دۄنوَے دستِ مُبارک بدرگاہ، ادٕ تُلۍ تہٕ دۄنوَے دستِ مُبارک۔ رسول مختاری کوٚر یِہوٚے عرض، رسول اللهم صل على محمد وآل محمد۔ کیٛاہ ووٚن رسول خدا صلی اللہ علیہ وآلہ وسلم؟ دوٚپنس، خدایا، دِتھا یہِ مےٚ علی چھُ غمخار بویا، تِتھے مےٚ تہِ علی چھُ غمخار۔ ییٚمِس مُشکِل چھُ، ؤنِو نظر۔ کُس علی مرتضیٰ علیہ السلام؟ کیٛاہ کٔرِم علی مرتضیٰ؟ یہِ مُہِمس مدد گٲری کٔرِم پرٛاٹھ۔ خدایا، تِتھے مےٚ تہِ علی چھُ غمخار بویا، تِتھے مےٚ تہِ علی چھُ جناب زینب نِدرِ چھے خدایا، کٔرِم یِتھ کٔنۍ رسول خدا صلی اللہ علیہ وآلہ وسلمن، یِتھے کٔنۍ تُلۍ اتھٕ سیدِ شہداہن۔ خدایس اوس وِزِ وِزِ دُعا کران، خدایا، فرزندا سوزتن، ناو کرس باب سُنٛد علی، شکل گٔژھٕس آسٕنۍ بٔڑِ باب سٕنٛز خدایا۔ ییٚلہِ علی اکبر علیہ السلام درٛاو میدانِ کربلا جنگ لڑنہِ، پٔتۍ کِنۍ آیَس دٮ۪د پنٕنۍ اُمہِ لیلیٰ۔ اللہ اکبر۔ ہاے ناد ما آسن لویمُت۔ اللہ اکبر۔ اکبر کوٚت روٗد؟ آے خدایا۔ آے۔ اے زوجرا، حضرت زہرا سۭتۍ چھِ گژھان پتہٕ پتہٕ تہِ۔ ہاے، ہاے، ہاے۔ اللہ اکبر۔ کران افسوس وٲلی بیٚیہِ موصلُک اللہ اکبر۔ ہاے، ہاے، ہاے۔ ہاے خدا۔ ہاے۔ کورِ مٲلِس، پتہٕ أکِس پُترٕ مٲلِس دعوت، تعظیٖم تھٲوزیو علی اکبرس سۭتۍ۔ کیٛاہ ووٚننس واپس؟ دوٚپنس، کیٛاہ پرزٕناوان چھُکھ نا بے عار ظٲلمو یِہوے؟ اللہ اکبر۔ ہاے خدایو۔ ہاے خدایو۔ خدا قبرِ منٛز لَرِ پھِرنوتھن۔ مرثی زن یہِ مریض۔ ہاے، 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 ہاے۔ اللہ اکبر۔ ہاے خدایا، ہاے خدایا۔ ہاے خدایو، ہاے خدایو، ہاے خدایو، ہاے خدایو۔ ہاے خدایا، ہاے میانہِ خدایا، ہاے میانہِ۔ حضرت زہرا سۭتۍ گژھان بیٚیہِ وَن تہٕ اَکہِ لَٹہِ۔ ہاے خدایا۔ اَکہِ دۄہ مدیٖنہٕ کہِ گٔلی۔ أمِس پتہٕ پتہٕ پکان حضرت عباس علیہ الصلوۃ والسلام۔ علی، دوٚپنَس، بابا، بہٕ گژھا علی اکبرس پتہٕ پتہٕ پکُن کِنہٕ بہٕ گژھا حضرت عباسس پتہٕ پتہٕ پکُن کِنہٕ حضرت عباس گژھِ مےٚ پتہٕ پتہٕ پکُن؟ یہِ حضرت عباس علیہ الصلوۃ والسلام بُلٲیِتھ، دوٚپنَس، یا عباس، ژٕ کیٛازِ چھُکھ علی اکبرس پتہٕ پتہٕ پکان؟ بہٕ چھُس نہٕ علی اکبرس پتہٕ پتہٕ پکان۔ بہٕ چھُس پکان رسوٗلِ خۄدایس پتہٕ پتہٕ۔ سُہ چھُ رسوٗلِ خۄدا۔ ہم شکلِ رسوٗلِ خۄدا۔ کیٛاہ وَنٮ۪س ظٲلمن؟ آ ظٲلمو، مَرِ سَے زَنٕے مَرے۔ ہاے۔ ژتمہِ شان کوٚرمُت، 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 ژتمہِ شان کوٚرمُت۔